میٛٲنۍ موجی، بہٕ کَس سۭتۍ ییٚتہِ؟ تۄہہِ زانٛہہ آسٮ۪م نہٕ گٲنٛس لوٚگمُت اَتھ، یہِ ماجہِ کَرنَس وۄنۍ یہِ کٲم تہِ۔ واے خۄدایا، مےٚ دِ پنٛنہِ ماجہِ نِش، بہٕ تہِ بیٚہمہٕ تٔتی۔ ہاں، وۄنۍ کوٚرُکھ گٔہۍ بۄکُے یوت۔ پَکھ اَژ اَندَر، کَر چاے۔ پَکھ، پَکھ، بہٕ مَلَکھ درٛٮ۪مَے ییٚتہِ۔ پَکھ جلدی۔ مےٚ ما تۄہہِ لٲے تہٕ مٔمی۔ مےٚ کَتہِ وٲرٕکھ نَتہٕ؟ پَکہِ، اگر مَرٕہَکھ سُہ گٔیو اَصٕل۔ پَکھ جلدی، جلدی کَر چاے، ژیر ہے گوٚو۔ سَمان اوس مَیژَس بَلاے تھٲومٕژ۔ مٔمی، تٔمِس مےٚ وَن کینٛہہ۔ بہٕ وۄتھان۔ کَر جلدی، اورَے چھِ مےٚ بٲے پَکان۔ کَر جلدی۔ مَلَکھ واتُن ییٚتہِ۔ پٔزۍ پٲٹھۍ وَنان، دَپان ناو لَگُن گوٚو نار لَگُن۔ مےٚ کَتہِ ٲس پَتہ موج مٔرِتھ گژھِ مےٚ ییٖژاہ یِروٕنۍ ناو۔ مگر موج کیٛاہ چھےٚ کَران پٔزۍ پٲٹھۍ؟ میٛانہِ خۄدایا، یتیٖمَس چھُنہ کٕہٕنۍ آسان۔ بہٕ دِمہٕ یوٗت کال مٲلۍ سٕنٛدِس کَمرَس ڈول پھَش۔ بہٕ دِمہٕ أمِس کَمرَس ڈول پھَش یوٗت کال۔ چاے چھَنہٕ تھٲومٕژ لٲگِتھ، خبر کوٚت گٔے، أمِس پھُٹ کَمبَر۔